Administration Kupwara. Administration Kupwara. اس کیا زبردست مشکلات چھ یتی اس گو از لگ بھگ وری آب آس نہ کن یہ چیر پور ڈنگری پنجوا چھ پنجو سات چھ وے مال نو بستی یہ چھ ڈنگری تے سوت یہ چھ پتر پم علاق یہ پتر پم علاق یت علاق اس من چھ واتا کہیں اور کلن لٹر پر پلی بس انا گند آب چھ چھ وے اس چھ وے سال بچی چھ سال بچی چھ پوا گاسو چور کلن پیٹن پوا تے پٹ آب اس ان بڑ مشکلات چھ اس گمو زیت نسن یت نہ چھ کہ حاکم واتا تمام من حاکم نش گوز بہ ڈی صاحبس نش اسٹینڈ صاحبس نش مطلب کتنی چھ اس آب بالکل چھ آب کی کس نظر دون ووٹ چھ نو پتہ چھ یوگن نو کی بالکل چھ آبچ قلت تریشی چھ اس گئی واریہ نش گڑا دوبہ کھت پائپ گڑا یت پائپ لیکن پائپ نہ پائپ تو نش بالکل کی بالکل تھی وچ سو حالت کی.